بچو، أسۍ پرو آز ٲٹھمہِ جمٲژ ہُنٛد سبق، مخدوٗم صٲب۔ حضرت شیخ حمزہ مخدوٗم چھِ کٔشیٖرِ ہٕنٛدۍ پایہِ بٔڑۍ ولی اللہ۔ تِمن چھِ محبوب العالم تہٕ سلطان العارفین تہِ ونان۔ زیادٕ پہن چھِ مخدوٗم صٲب ناوے یاد یِوان کرنہٕ۔ تِم چھِ 900 ہجری منٛز زٲنگیٖر علاقہٕ کِس تُجر گامس منٛز زامٕتۍ۔ باب صٲبس مٲلِس اوسُکھ ناو عثمان رینا تہٕ ماجہِ مریم۔ مٲلۍ ماجہِ اوسُکھ حمزہ ناو کوٚرمُت۔ یِہنٛدِ خاندان منٛز چھِ پتہٕ وتہٕ ناماوار سپہ سالار، عٲلِم تہٕ عٲبِد ؤتھمٕتۍ۔ بچو، یُس مخدوٗم صٲب ٲسۍ، تِم ٲسۍ لۄکچار پٮ۪ٹھَے خۄش کلام، پٔزۍ، آوارٕ شُرٮ۪ن نِش ٲسۍ لوٚب روزان۔ لوٚب روزُن گوٚو دوٗر ٲسۍ روزان۔ خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ گِنٛدنَس درٛۄکنَس ٲسۍ نہٕ زیادٕ لٲرۍ۔ تہِ کیٛاہ گوٚو زیادٕ لٲرۍ؟ زیادٕ گِنٛدان ٲسۍ نہٕ کِہیٖنۍ۔ دَپان تیٖر اندٲزی تہٕ گُرۍ سوٲری ہُنٛد ہسا اوسُکھ لۄکچار پٮ۪ٹھَے، لوکہِ پانہٕ پٮ۪ٹھَے گوٚو لۄکچار پٮ۪ٹھَے اوسُکھ شوق۔ کم زیادٕ عربی تعلیٖم آیَکھ گرسٕے منٛز پرناونہٕ۔ اَتھ زمانَس منٛز ٲسۍ سرینگرَس منٛز زٕ مشہوٗر خانقاہ، اکھ اوس سلطان حسن شاہن شیخ الاسلام بابا اسماعیل کُبروی سٕنٛدِ ناوٕ تعمیٖر کرنومُت۔ اَتھ ٲسۍ خانقاہ بابا اسماعیل کُبروی وَنان۔ تہٕ أتھۍ خانقاہَس منٛز، أتھۍ درسگاہَس منٛز پوٚر تِمو أکِس ؤرِیَس قرآنِ مجیٖد۔ فتح اللہ خان اوسُکھ وۄستاد۔ اَمہِ پتہٕ آیہِ حضرتِ مخدوٗم صٲب شمس چکنِس خانقاہَس منٛز دٲخٕل کرنہٕ۔ شمس چک سُنٛد خانقاہ اوس سرینگرٕ جامع مسجد ہٕنٛدِس شُمال مشرق اَندٕ کِس احاطس منٛز۔ شمس چک اوس بابا اسماعیل کُبروی سٕنٛدِ عنایتہٕ سلطان حسن شاہن وزیٖر بنوومُت۔ بابا اسماعیل سٕنٛزِ مرضی مُطٲبِق کوٚر شمس چکن خانقاہ تعمیٖر۔ دَپان کٔشیٖرِ منٛز ہسا اوس یہِ پننہِ قٕسمُک گۄڈٕنیُک خانقاہ، یَتھ منٛز تھدِ پایُک درسگاہ اوس۔ اَتھ کیٛاہ اوس ناو؟ دارالشفا۔ دَپان اَتہِ ہسا ٲس واریاہ اِسلامٕچ تھٔز تعلیٖم حٲصِل کرنُک واریاہ رُت اِنتظام۔ اَتہِ ہسا ٲسۍ واریاہ بٔڑۍ عٲلِم۔ تِہِنٛدِ روزنہٕ خٲطرٕ ہسا ٲسۍ بیوٚن بیوٚن کُٹھۍ، بیوٚن بیوٚن گوٚو الگ الگ۔ دَپان اَتھ خانقاہَس منٛز ہسا کٔر حضرت مخدوٗم صٲبَن 20 ؤرِیَن تھٔز تعلیٖم حٲصِل۔ اَتھ خانقاہَس منٛز یَتھ دارالشفا ناو اوس۔ دَپان خۄدا تعالیٰ ہَن ہسا اوس مخدوٗم صٲبَس سٮ۪ٹھاہ تیز یادٕ ووتُر عطا کوٚرمُت۔ یادٕ ووتُر کیٛاہ گوٚو؟ تٔمِس اوس واریاہ یاد روزان، یاد تھاونٕچ صلٲحیت ٲسٕس۔ دَپان مخدوٗم صٲب ہسا ٲسۍ دۄہَس راتَس خۄدا تعالیٰ سٕنٛدِس عبادتَس منٛز آوٕرۍ روزان۔ دَپان واریاہو تذکرٕ نگارو چھُ پیغمبرن تہٕ اولیاہن سۭتۍ مخدوٗم صٲبنٮ۪ن روحٲنی مُلاقاتن ہُنٛد ذِکِر کوٚرمُت۔ تٔمِس ہسا اوس علمس تہٕ گاٹہٕ جارس منٛز تہِ کمال تہٕ روحٲنی تھزر حٲصِل۔ دَپان تِم ہسا ٲسۍ پرٛٮ۪تھ کٲنٛسہِ خۄداوندِ کریٖم سٕنٛز عبادت کرنس سۭتۍ سۭتۍ دُنیٲوی طور رٕژن کامٮ۪ن ہُنٛد تلقیٖن کران۔ دَپان اوس، نیک عملن پٮ۪ٹھ روٗزِو۔ مسجد تہٕ سرٛانہٕ کُٹھۍ، سرٛانہٕ کُٹھۍ گٔے باتھ روٗم، اوس تعمیٖر کرناوان۔ دَپان اوس، کٲنٛسہِ تہِ مَسہٕ واتنٲیِو آزار۔ تَس اوس واریاہ تکلیٖف واتان اگر کٲنٛسہِ آزار یی ہے واتناونہٕ۔ دَپان سُہ ہسا اوس فرماوان زِ أسۍ چھِ خۄدا تعالیٰ سٕنٛدِس قہرَس گژھِ کھوژُن تہٕ تَس سٕنٛدِس رحمتَس گژھِ وۄمیدوار روزُن۔ حلال رِزق گژھِ کھیوٚن، دُنیاہَس تہٕ دولتَس مہٕ بٔرِو زیادٕ لول۔ خۄداے سٕنٛز عبادت کٔرِو، خۄدایَس روٗزِو شُکُر گُزار۔ تہٕ دَپان یِم ہسا پٹھان گورنر عطا محمد خانن ہسا کوٚر حضرت سلطان العارفین مخدوٗم صٲب تہٕ شیخ العالم حضرت نوٗر الدیٖن ریٖشی صٲبنِس مُشترکہٕ ناوس، مُشترکہٕ گوٚو یِکوَٹَے ناوس پٮ۪ٹھ، اکھ سِکہٕ جٲری، پونٛسہٕ جٲری۔ یِمن ولی اللہن ہٕنٛدِس ناوس پٮ۪ٹھ سِکہٕ جٲری کرُن چھُ وۄپر حُکمرانن ہٕنٛدۍ دٔسۍ یِہنٛدِ عظمتُک اعتراف۔ دَپان حضرت مخدوٗم صٲبن نیوٗ 24 صفر 984 ہجری منٛز ییٚمہِ دُنیا تشریٖف۔ تِم آیہِ کوہِ مارانس پٮ۪ٹھ تَتھ جایہِ نکھَے اوسوٗد کرنہٕ، ییٚتٮ۪ن واریاہَس کالَس تِم عبادت کران ٲسۍ۔ یِہُنٛد درگاہ چھُ فٲض تہٕ برکتُک مرکز۔ اَتھ زیارتَس پٮ۪ٹھ چھِ ہمیشہِ لوٗکَن ہٕنٛز رٔج آسان۔ رٔج گوٚو واریاہ رَش چھُ آسان لوٚگمُت۔ پرٛٮ۪تھ ؤری چھُ 26مہِ صفرٕ یِہُنٛد دۄہ مناونہٕ یِوان تہٕ وۄرُس چھُ لگان، مٲلہٕ چھُ۔